مگر ییٚمہِ دُنیاہس منٛز ٲخرتٕچ فِکر کٔر، ییٚمہِ دُنیاہس منٛز ٲخرت سوٗر، ییٚمہِ دُنیاہس منٛز دوٚپ پانو، مےٚ چھُ اَکہِ نتہٕ اَکہِ دۄہ ییٚمہِ دُنیا منٛز نیرُن، مےٚ چھُ اَکہِ نتہٕ اَکہِ دۄہ اَتھ قبرِ منٛز وسُن، مےٚ چھُ اَکہِ نتہٕ اَکہِ دۄہ اَتھ قبرِ منٛز حساب دیُن۔ أمِس روٗز ہمیشہ اَمہِ ٲخرتٕچ فِکر، أمِس روٗز ہمیشہ اَمہِ ٲخرتُک غم۔ تاجدار علیہ الصلوۃ والسلامن فرمو، دوٚپُن، اَمہِ غمہٕ سۭتۍ چھُ خۄدا أمِس دُنیا تہِ بہتر بناوان، ٲخرت تہِ بہتر بناوان۔ تو پتہ چلا، آخرت یاد کرنے سے دونوں چیزیں بہتر ہو جاتی ہے، لیکن دنیا یاد کرنے سے دونوں چیزیں برباد ہو جاتی ہے۔ اوے سٲنۍ اسلاف یِمو نہٕ دُنیا ژھونڈ کینٛہہ، اوے سون تاجدار علیہ الصلوۃ والسلام، ییٚمۍ نہٕ دُنیاہس منٛز روٗزِتھ دُنیا سۭتۍ محبتٕے کوٚر، ییٚمۍ نہٕ دُنیاہس منٛز روٗزِتھ دُنیا سۭتۍ محبتٕے کوٚر۔ اوے حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم، أمِس چھُ شامس کھٮ۪نہٕ خٲطرٕ غذا آسان، صُبحس نہٕ کِہیٖنۍ۔ أمِس چھُ صُبحٲے غذا آسان، شامس نہٕ کِہیٖنۍ۔ اوے تاجدار علیہ الصلوۃ والسلام سٕنٛدِس حجرے مبارکس منٛز چھُنہٕ رٮ۪تہٕ وادن چوٗلے دزان، رٮ۪تہٕ وادن چھُنہٕ دانٕے دزان، رٮ۪تہٕ وادن چھُنہٕ اتہِ غذہٕے تیار گژھان۔ مےٚ دوٚپ، کمی ٲسا تاجدارس میٲنِس؟ مےٚ دوٚپ، کُنہِ چیٖزٕچ ٲسا پرگے؟ اما نہ، نہ، کٕہٕنۍ چیٖز اوس نہٕ پرٕ۔ اگر میون نبی علیہ السلام یژھِ ہے، پروردگار سٕنٛزِ بارگاہہِ منٛز کرِ ہا سوال، اورٕ سوزِ ہا جنتہٕ منٛز نعمژٕ نبی تاجدارس، اورٕ سوزِ ہا جنتہٕ منٛز کھٮ۪ن نبی تاجدار علیہ الصلوۃ والسلامس۔ تاجدارن فرمو حضرت عائشہ صدیقہ رضی اللہ عنہا، دوٚپنس، عائشہ، ژٕ مہٕ وٕچھ نبی پاکس چھِ جسمِ مبارکس، یعنی شکمِ مبارکس کنہِ گٔنڈِتھ۔ کیازِ حض میانہِ نبی؟ دوٚپنس، یِمن کنٮ۪ن کُن مہٕ وٕچھ کینٛہہ۔ تیٚلہِ کیٛاہ حض میانہِ محبوبہ؟ دوٚپنس، اے عائشہ، اگر بہٕ یژھے کوہِ احدُک پہاڑ پکناون پانس پتہٕ پتہٕ سۄنہٕ سٕنٛزِ شکلہِ اندر، لیکن یہ نبی نہیں چاہتا۔ اے میانیو جوانو، یہِ چھُ سُے کوہِ احد یتھ نبی تاجدارن فرمو، دوٚپُن، کوہِ احدس سۭتۍ چھُس بہٕ محبت کران، کوہِ احد چھُ مےٚ سۭتۍ محبت کران۔ پتہ چلا دنیا میرے کہ میرے نبی نے کبھی دنیا سے محبت ہی نہیں کی ہے۔ اگر ژٕ تہٕ بہٕ مٔشیٖدو نِش دوٗر گٔے، وجہ چھُ دُنیاہُک محبت۔ اگر ژٕ تہٕ بہٕ مٔشیٖدو نِش دوٗر گٔے، وجہ چھُ دُنیاہٕچ میانہِ جوانا شہرت، دُنیاہُک چھُ میانہِ جوانا أمِس ہوس گٔمٕژ پٲدٕ۔ اے میانیو جوانو، یہ دنیا ترٲوُن یک طرف۔ میں نہیں کہتا دنیا مت کماؤ، میں نہیں کہتا آپ دنیا میں سٹرگل نہ کرو، کرو، لیکن وہ دنیا ہمیں ضرورت نہیں ہے جو دنیا ہمیں آخرت کو بھلا دے گا۔ سُہ دُنیا کتھ چھُ ضروٗرت؟ یُس دُنیا اسہِ ٲخرت مٔشراے، سۄ رۄپے کتھ چھِ ضروٗرت؟ یتھ رۄپیہِ نہٕ پگاہ زکوٰۃ ہٮ۪کو دِتھ۔ سُہ پونٛسہٕ کتھ چھُ ضروٗرت؟ یُس پونٛسہٕ نہٕ پگاہ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز ہٮ۪کو خرچٲوِتھ۔ اے میانہِ جوان، ییٚلہِ کٲنٛسہِ انسانس چھِ رۄپے بڑان، أمِس چھُ پتہٕ امہِ رۄپیہِ ہُنٛد کیٛاہ بڑان؟ محبت چھُنا؟ یہِ چھُنہٕ پتہٕ یہِ رۄپے خرچاونہٕ خٲطرٕ تیار۔ ماے اگر ژےٚ پونٛسہٕ منٛجیتھ خۄدایس، رۄپے منٛجیتھ رۄبس، دُنیا منٛجیتھ پروردگارس، مگر پتہٕ اگر یِہے رۄپے ژٕ خرچاوکھ اللہ تعالیٰ سٕنٛزِ وتہِ اندر، رۄب فرماوان، وتعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ رب دپان، ییٚلہِ تُہۍ اکھ أکِس مدد ٲسِو کران، یہِ مدد ٲسۍزیو نیک کامٮ۪ن منٛز کران۔ ایان شوکت صٲبس چھِ موج بۄنہٕ کنہِ پیاران، اگر آسہِ تہٕ سُہ وسہِ برائے مہربٲنی۔ نبی تاجدار علیہ الصلوۃ والسلامن تہِ کوٚر بیان، دوٚپُن، یُس خۄدایہِ سٕنٛزِ وتہِ منٛز 1 رۄپے خرچایہِ، تٔمِس چھُ 10 رۄپین ہٕنٛز مٔزوٗرۍ دِوان ذاتِ پاکہِ حضرتِ رب۔ فرماوان، وتعاونوا علی البر والتقوی۔ دپان، ییٚلہِ تۄہہِ مدد آسِوٕ کرُن، یہِ مدد ٲسۍزیو کران نیک کامٮ۪ن منٛز۔ کمن منٛز؟ وَن درسگاہ چلاوُن چھا نیک کٲم کِنہٕ غلط کٲم؟ اگر اتہِ کانٛہہ حافظ قرآن بنہِ، اگر اتہِ کانٛہہ، نبی تاجدارن فرمو، دوٚپُن، قیامت کہِ دۄہ یِیہِ حافظ قرآن اننہٕ، أمِس دپہِ پروردگار، تلہ پر تِتھے پٲٹھۍ قرآن، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ قرآنٕچ تلاوت کران، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ قرآن پران۔ دپان، یام یہِ قرآن پرُن لاگہِ، یوٗتاہ یہِ قرآن پرِ، تیٖتۍ درجات کرٮ۪س پروردگار بلند۔ رب دپہِ پننٮ۪ن ملٲیکن، اے میانیو ملٲیکو، نیوُن سا یہِ میانہِ فضلہٕ سۭتۍ جنتس۔ دپان، یہِ حافظ قرآن دپٮ۪س، میانہِ ربا، بہٕ نہ حض گژھے نہٕ جنتس۔ یہِ دپٮ۪س، کیٛاہ دلیل، ژٕ کیازِ گژھکھ نہٕ جنتس؟ دپٮ۪س، ییٖتِس کالس نہٕ یہِ مالدار مےٚ سۭتۍ جنتس تراوٕ۔ ییٖتِس کالس نہٕ یہِ مالدار مےٚ سۭتۍ جنتس تراوان۔ رب دپٮ۪س، کیٛاہ حض یہِ مالدار؟ یہِ دپٮ۪س، میانہِ ربا، بہٕ کتہِ حض بناے حافظ قرآن، بہٕ کتہِ حض بناے دیندار، بہٕ کتہِ حض بناے قاری قرآن، بہٕ کتہِ حض بناے عالم دین۔ اے رب، اگر نہٕ یہِ پننِس مالس زکوٰۃ کڑِ ہے، اگر نہٕ یہِ پننِس مالس عشر دی ہے، اگر نہٕ یہِ پنُن مال چانہِ وتہِ منٛز خرٕچ کرے، یُس درسگاہ ییٚتہِ مےٚ پوٚرمے، ییٚتہِ مےٚ تعلیٖم حٲصِل کٔرمے، تتہِ چھُے أمۍ سٕے مالدار سُنٛد کنٹریبیوشن۔ أمۍ کوٚڑُے پننہِ چندٕ منٛز رۄپیس 500، یِم دِتِن درسگاہس، یِم کٔرِن درسگاہس ڈونیٹ۔ سُہ درسگاہ گوٚو قٲیِم تتھ علاقس منٛز، تتھ بستی اندر، تتھ گامس اندر، اور مےٚ لوگ تتھ درسگاہس منٛز کیٛاہ پرُن؟ وۄنۍ کٔمِس نی پانس؟ وۄنۍ ما چون پونٛسہٕ ضایع؟ ریچارج ترٛووُتھ، یہِ چھُ ضایع۔ اتھ پٮ۪ٹھ چھُکھ نہ جانے کیٛاہ کیٛاہ وٕچھان۔ چھَنا؟ تنہٲیی منٛز بیوٗٹھ، پتہٕ چھا پَے کیٛاہ وٕچھ؟ یہِ چھُ ریکارڈ تہِ بوزان، یہِ چھُ ڈرامہ تہِ وٕچھان، یہِ چھُ فلمہٕ تہِ وٕچھان، یہِ چھُ ننٛگہٕ ناچ تہِ وٕچھان۔ اللہ تعالیٰ بچٲوِن، رب کٔرِن رحم۔ ییٚمِس مرضی یہِ چھُ تی وٕچھان۔ وَن وٕچھنو کٔمۍ؟ یِموٕے پونٛسو یِم ژٕ زینان۔ وٕچھنو کٔمۍ؟ یِموٕے پونٛسو یِم یہِ زینان، یِموٕے پونٛسو یِم أمۍ ریچارجس ترٛٲے۔ یِمو وٕچھنو بدکٲری تہِ، یِمو کرنو بے حیٲیی تہِ، یِمو بوزنو بے حیٲیی تہِ، یِمو بولنو تہِ بے حیٲیی۔ مگر یُس پونٛسہٕ ژےٚ درسگاہس دیُتُتھ، اتہِ پوٚر قٲری قرآنن، اتہِ پوٚر ییٚمۍ بچن الف لام تہٕ میٖم، ذالک الکتاب لا ریب فیہ ہدی۔ تاجدارن فرمو، دوٚپُن، یُتھ نہٕ ونکھ الف لام تہٕ میٖم چھُ اکوے لفظ۔ ٹاٹھہِ نبی، تیٚلہِ کیٛاہ؟ دوٚپُن، الف چھُ الگ، الف چھُ، لام چھُ الگ، میٖم چھُ الگ۔ اہن میانہِ نبی، دوٚپُن، ییٚمۍ الف پوٚر تٔمۍ زیٖنۍ 10 ثواب۔ ییٚمۍ لام پوٚر تٔمۍ زیٖنۍ 20 ثواب، ییٚمۍ میٖم پوٚر تٔمۍ زیٖنۍ 30 ثواب۔ او میانیو جوانو، کتنا آسان ہے ثواب کمانا، لیکن ہم کمانے کے لیے تیار نہیں ہیں، ہم پڑھنے کے لیے تیار نہیں ہیں۔ أسۍ نہ پرو نہ دِمو پرنہٕ۔ اسہِ چھُنہ مینٹلٹی خراب، اسہِ چھُنہ ذہن خراب، اسہِ چھُنہ پنُن وتیرے خراب۔ أسۍ نہ پرہاو پانہٕ، نہ دِمہاو بیٚیِس پرنہٕ۔ خبر ژےٚ ما گژھی سوال قیامت کہِ دۄہ میانہِ جوان۔ اوے فرمو تاجدار علیہ الصلوۃ والسلامن، دوٚپُن، قیامت کہِ دۄہ رٹہِ پروردگار ستن شخصن پننِس سایس تل۔ کٔژن؟ ستن شخصن رٹہِ رب کائنات قیامت کہِ دۄہ پننِس سایس تل۔ بخاری شریفُک حدیث مبارک۔ فرمو نبی پاک علیہ الصلوۃ والسلامن، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ کران روایت، عن النبی صلی اللہ علیہ وسلم قال، سبعة يظلهم الله تعالى في ظله يوم لا ظل إلا ظله، إمام عادل۔ دوٚپُن، تمہِ دۄہ رٹہِ پروردگار ستن شخصن پننِس سایس تل، ییٚمہِ دۄہ نہٕ کٕہٕنۍ سایہِ آسہِ۔ ییٚمہِ دۄہ نہٕ کٕہٕنۍ، ییٚمہِ دۄہ نہٕ کٕہٕنۍ سایہِ آسہِ، ییٚمہِ دۄہ نہٕ کٕہٕنۍ سایہِ بان آسہِ، مگر امہِ دۄہ رٹہِ پروردگار کٔژن شخصن؟ ستن شخصن۔ ٹاٹھہِ نبی کٔمِس؟ فرمووُن امام عادل، عدل کرن وول بادشاہ، عدل کرن وول امام۔ یہِ بادشاہ، یہِ امام، یہِ ٲسۍتن گامُک زیُٹھ، یہِ ٲسۍتن مُلکُک زیُٹھ، یہِ ٲسۍتن مسجدِ ہُنٛد زیُٹھ، یہِ ٲسۍتن پننہِ گریُک زیُٹھ۔ کیازِ تاجدارن فرمو، کلکم راع و کلکم مسئول عن رعیتہ۔ دوٚپُن، ہر کانٛہہ چھُ ذِمہٕ دار، ہر کٲنٛسہِ ذِمہٕ دارس گژھِ وۄنۍ قیامت کہِ دۄہ پننہِ پننہِ ذِمہٕ دٲری متعلق سوال، پننِس جبس متعلق گژھِ سوال۔ وَن، مٲلِس گژھِ نہ سوال، مالیا، تلا وَن بچن کۄس تعلیٖم دِژٕتھ؟ رۄبے چھُ قرآنِ مجیدس منٛز فرماوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اے ایمان انن والیو، اکھ بچاو پنُن پان، بیٚیہِ بچاو پنُن اہل و عیال۔ کمہِ نِش حض میانہِ نبی علیہ الصلوۃ والسلام؟ کمہِ نِش حض میانہِ خداے؟ دوٚپُن، نارِ جہنم کہِ نارٕ نِش۔ تو پتہ چلا، أکِس مٲلِس چھِ ذِمہٕ دٲری پننہِ عیالٕچ، أکِس مٲلِس گژھِ سوال پننِس عیالس متعلق از دربارِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ توے کوٚر نبی تاجدار علیہ الصلوۃ والسلامن بیان، فرمووُن، مٲلِس چھِ پننِس اولادس پٮ۪ٹھ ترٛےٚ حق۔ کٔمِس؟ از چھِنہٕ حض ونان سٲری، از پرتس مٲلِس ماجہِ پٮ۪ٹھ واز، گۄڈٕ بوز مالیا، ژےٚ کم حق چھی پننِس اولادس پٮ۪ٹھ؟ چھُنہ؟ مٲلِس تہِ چھُ حقوٗق، اولادس تہِ چھُ حقوٗق۔ بہٕ ونہٕ نہٕ، مگر مٲلِس تہِ چھُ حقوٗق پننِس۔ اما کم حقوٗق؟ تاجدار علیہ الصلوۃ والسلامن فرمووُن، من ولد له ولد فليحسن اسمه۔ دوٚپُن، مٲلِس چھُ گۄڈٕنیُک حق اولادس پٮ۪ٹھ، یہِ کٔرِن پننِس بچس رُت ناو۔ کیٛاہ کٔرِن؟ رُت ناو۔ توے چھُس بہٕ ونان بار بار، سٲنۍ پرٛٲنۍ ٲسۍ جنتی۔ تِم ٲسۍ ناو کران، ییٚلہِ پرٛانٮ۪ن ژٕ ییٚتٮ۪تھ ناو پرٛژھکھ، یہِ دَپہِ، مےٚ حض چھُ ناو عبدالرحمان، مےٚ حض چھُ ناو عبداللہ، مےٚ حض چھُ ناو عبدالوہاب، بہٕ حض گوس عبدالجبار، بہٕ حض گوس غلام محمد، بہٕ حض گوس غلام احمد۔ تی یا؟ پرٛٲنۍ ناو چھِ یِمے۔ از ییٚلہِ مٲلِس ونان، بٕڈِ ببس ونان، بچس کیٛاہ کریتھ ناو؟ بچس ہے نیٚچوٗ زاوے ناو کیٛاہ کریتھس؟ دوٚپُن، تٔمۍ حض کوٚر تٔمِس سُہ ناوا، سُہ چھُنہٕ زبٲنۍ پٮ۪ٹھٕے یِوان۔ أمِس چھُنہٕ بچہٕ سُنٛد ناوٕے تگان ونُن۔ یُس نہٕ گرِکٮ۪ن بٲژن توٚگ وننُے، تہٕ یِم کیٛاہ ونن وۄنۍ أمِس؟ یِم وننس بیٹا، رِنکوا، ٹِنکوا، نہ جانے کیٛاہ کیٛاہ ناو۔ پتہٕ چھا ناو أمِس؟ ییٚمہِ ناوٕ أمِس آلو کرو، وَن تَمی ناوُک پیٚیہِ نا اثر؟ پیٚیہِ نا؟ اوے چھُنہٕ یہِ بچہٕ ماننٕے مٲلِس۔ اوے چھنہٕ یہِ کوٗر پننہِ ماجہِ ماننٕے، ناوٕے چھُنہٕ صحیح۔ تاجدارن فرمو، ییٚلہِ بچس آسکھ آلو کران، أمِس ٲسۍ زِ مکمل ناوٕ سۭتۍ آلو کران۔ اوٚڑُے ناو نہٕ۔ گفریو، ستریو، پھریو، بلیو، یہ کیا ہے؟ یہ پکارنا نہیں ہوتا، بلکہ أمِس کٔرِو ناو پوٗرٕ باضٲبطہٕ پننہِ ناوٕ سۭتۍ پُکٲرِو۔ ییٚمِس ناو چھُ، کیٛازِ اَمہِ ناوُک اثر چھُ ضروٗر کٔمِس پٮ۪ٹھ؟ یہ ضرور ہے، یہ بچے پہ ضرور اثر کرتا ہے۔ تاجدارن فرمو، مٲلِس چھُ گۄڈٕنیُک حق۔ یہِ کٔمِس چھُ حق؟ اگر نہٕ وۄنۍ مٲلِس پتہ چھُ کینٛہہ، یہِ تُلہِ ٹیلی فون، کرِ مولوی صٲبس، دَپٮ۪س، مےٚ حض زاوے بچہِ، ییٚمِس بچس کرتم۔ مولوی صٲب ما دی بدل ناو، یہِ دی نا رُت ناو۔ مگر یہِ چھُنہٕ مولوی صٲبس پرٛژھان کینٛہہ، یہِ چھُ تُلان یکدم گوٗگل۔ چھُنا یکدم فیس بُک، پتہٕ سُہ یہوٗدی ناو ٲسۍتن، بلکہِ چھِ از سیریلن ہٕنٛدۍ ناو یِوان کرنہٕ کمن؟ پتہٕ چھنہٕ پَیی سُہ ناو یہوٗدی چھا، سُہ ناو ہیٚنٛدٮ۪ن ہُنٛد چھا، مُسلمانن ہُنٛد چھا۔ ادٕ بچے کو رکھنا ہے۔ یہِ چھُ فیس بُکس پٮ۪ٹھ، یوٗٹیوٗبس پٮ۪ٹھ وٕنکٮ۪ن فیمس چلان، اب اسی کا ٹرینڈ چل رہا ہے۔ یہ پتہ نہیں یہ بچے پہ اثر کرے گا کہ نہیں کرے گا، اچھا اثر رہے گا کہ نہیں رہے گا۔ وۄنۍ کٔمِس چھُ گۄڈٕنیُک حق؟ مٲلِس۔ کیٛاہ چھُس بچس کرُن؟ نبی تاجدارن فرمو، پننٮ۪ن بچن کٔرِو رٕتۍ ناو، یا کٔرِوُکھ انبیاءن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ ناو، نتہٕ کٔرِوُکھ صحابن ہٕنٛدٮ۪ن، نتہٕ کٔرِوُکھ صالحیٖنن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ ناو۔ کیٛازِ؟ ییٚلہِ بچس رُت ناو پیٚیہِ، أمِس پیٚیہِ رُت اثر أمِس اولادس پٮ۪ٹھ، تو یہ بچہ فرما بردار بھی بنے گا، یہ بچہ نماز گزار بھی بنے گا، یہ بچہ قرآن کی تلاوت بھی کرے گا، یہ بچہ صبح اٹھ کے نماز تہجد بھی پڑھے گا، یہ بچہ نماز فجر بھی پڑھے گا، نمازوں کی حفاظت بھی کرے گا، حلال رزق کی تلاش بھی کرے گا، بے حیائی سے بچے گا، بہرہ روی سے بچے گا، غلط کاموں سے بچے گا، منشیات سے بچے گا، بدکاریوں سے بچے گا۔ لیکن تیٚلہِ ییٚلہِ أمِس مول رُت ناو کرِ۔ نبی تاجدارن فرمو، دوٚیِم حق چھُ مٲلِس، وَأَدِّبْهُ، مول ہیٚچھنایہِ پننِس بچس ادب۔ موج ہیٚچھنایہِ پننِس بچس۔ توے دپان، اگر بٲژن دۄن لڑٲے گژھِ، یہِ گژھِ نہٕ بچن برونٛٹھ کنہِ لڑٲے کرُن کینٛہہ۔ ییٚلہِ موج غلط زبان کرِ استعمال پننٮ۪ن بچن برونٛٹھ کنہِ، پتہٕ چھِ أمۍ سٕے، یِہوٚے بچہٕ چھُ نیٚبرٕ کنہِ تِمے کلام کران۔ پتہٕ چھِ یہِ دپان، یہِ موج مےٚ نے ہیٚچھنٲوٕے یِم کلام۔ موجی، ژےٚ ہیٚچھنٲوتھن نہٕ کینٛہہ، لیکن تو جو کلام کر رہی ہے، وہ کلام یہ بچہ کیچ کر رہا ہوتا ہے۔ ژٕ تھدِ کلہٕ کران، یہ وہی اثر رکھے گی۔ یہِ بنہِ تمی آیہِ۔ ژٕ نرم طبیعت بنکھ، یہِ بنہِ تمی آیہِ۔ ژٕ اصل تربیت بنکھ، اصل تربیت دِکھ، یہِ بنہِ تمی آیہِ۔ تاجدارن فرمو، دوٚیِم حق چھُ مٲلِس تہٕ ماجہِ۔ یہِ ہیٚچھنایہِ بچس رُت ادب۔ اس لیے گژھن پننٮ۪ن بچن تھی رٕتۍ رٕتۍ۔ جب تم اچھے اچھے کلام کرو گے تو بچوں پہ ایسا اثر پڑے گا، یہ ویسے ہی کلام کریں گے۔ یِم کرن تمی آیہِ کلام۔ ییٚلہِ ژٕ بچس سلام ہیٚچھناوُن کرناوان، سوری ونناوُن ہیٚچھناوان، یعنی اگر کُنہِ جایہِ غلطی گژھِ، أمِس کیٛاہ پتہ، سوری مجھے غلطی ہو گئی۔ بیٛاکھ گوٚو، دو، ژےٚ کٔری تتہِ کانٛہہ کینٛہہ، یورٕ گژھٮ۪س ٹھۄل ژھٕنُن۔ چھُنا؟ از چھِ بچہٕ ونان، موج ونان بچس، مےٚ وَن تہٕ، یِم ڈوٗنۍ کَتہِ أنۍ مےٚ فلٲنی باغس منٛز؟ صُبحس أنۍ زِ بیٚیہِ ژور، یِم لگن توتہِ ژٔٹِس۔ توتہِ لگن ژٔٹِس۔ یہِ نہٕ کینٛہہ، یہِ ما چھُ گۄناہ؟ ہاں؟ یہ کوئی نہیں کہتا۔ تربیت کہاں سے نکلتی ہے؟ یہ گھر سے نکلتی ہے۔ جب ماں نے بیٹی کو تربیت دی نہیں، جب باپ نے بیٹے کو تربیت دی نہیں، جب باپ خود مسجد میں آتا نہیں ہے، نماز پڑھتا نہیں ہے، تو بچے نماز پڑھیں گے کیسے؟ گۄڈٕ کٔمِس چھِ پَرٕنۍ؟ مٲلِس چھَنہٕ پَیی نٮ۪ماز چھا ہیٚرِ کَنہِ یِوان پَرنہٕ کِنہٕ بۄنہٕ کَنہِ۔ ژٕ چھُکھ حظ مٔشیٖد گژھان؟ دَپان، ہَتہٕ حظ گژھان چھُس۔ وۄنۍ آز کَتہِ پَران نٮ۪ماز؟ دَپان، پَیی نہٕ۔ أمِس چھَنہٕ بِچٲرِس یہِ تہِ پَتہٕے نٮ۪ماز چھا ہیٚرِ پَران کِنہٕ بۄنہٕ چھِ پَران۔ یہِ کیٛاہ وَنہِ بَچَس، ژٕ پَر نٮ۪ماز۔ کٔژِم حق؟ کٔمِس؟ کٔمِس پٮ۪ٹھ؟ دِوان چھا؟ ییٚلہِ نہٕ مٲلی پننِس بچس حق دیُت تہٕ بچہٕ کتہِ دی مٲلِس حق؟ ادٕ کیٛاہ کرو؟ اتھ کیٛاہ گژھِ گٲنٛٹہٕ سۭتۍ واز پرنہٕ سۭتۍ؟ اتھ چھُ میانہِ جوان ژےٚ یورٕ گٔژھِتھ پانہٕ مولوی بنُن پننِس عیالس۔ اتھ چھُ یورٕ گٔژھِتھ ژےٚ پانہٕ بنُن ٹیچر۔ اتھ چھُ یورٕ گٔژھِتھ ژےٚ پانہٕ اُستاد بنُن پننِس عیالس۔ اوے اگر یہِ معاشرٕ سُدرِ میانہِ جوانا، ورنہ میرے عزیزو، میرے جوانو، ژٕ تہِ کرن تیٚلہِ پنُن ٹائم ضایع۔ اے میانہِ دوست، نبی تاجدار علیہ السلامن فرمو، دوٚپُن، فَإِذَا بَلَغَ، دوٚپُن، ییٚلہِ یہِ اولاد وۄنۍ بالغ گوٚو، کیٛاہ گوٚو؟ بالغ۔ میانہِ نبی علیہ الصلوۃ والسلام فرمون، فلیزوجہ، بالغ گٔژھتٕے کر پننِس اولادس نکاح۔ کیٛاہ کرُس؟ پرٛژھ تہٕ یِمن پرٛانٮ۪ن، أکِس چھُے برونٛٹھ کنہِ بِہِتھ، دَپُس، "ژےٚ کر کوٚرُے مٲلۍ خانٛدر؟" یہِ دَپہِ یورٕ، "بہٕ اوسُس تَمہِ دۄہ 15 وُہُر، 20 وُہُر، 18 وُہُر۔" پرٛٲنۍ ٲسۍ أتھۍ ایجہِ منٛز کران پننٮ۪ن بچن، گۄناہ گٲری تہِ ٲس نہٕ زیادٕ۔ از چھُ 30 ؤرِس ییٚلہِ خانٛدر کرِ، نہ، ییٚلہِ نہ کرِ، ییٚلہِ کرِ، تتھ چھُ وجہ یہِ دپان، مجھے نکاح کرنے کی کیا ضرورت ہے، ییٚلہِ أمِس مارکیٹس منٛز تمام چیٖز اویلیبل چھِ۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن رحم۔ یہِ چھُ دپان، مجھے نکاح کرنے کی کوئی حاجت نہیں ہے، کیونکہ یہ گناہ کرنے پہ آمادہ ہے، یہ بے حیائی کرنے پہ آمادہ ہے۔ أمِس چھُ ہورٕ تہِ رٲضی، یہِ چھُ یورٕ تہِ گۄناہ کرنہٕ خٲطرٕ رٲضی۔ یہِ کیٛاہ کرِ نکاح؟ یہِ کیٛاہ کرِ خانٛدر؟ میانیو جوانو، بے حیٲیی گٔے عام، بے راہ روی گٔے عام۔ تاجدار علیہ السلامن فرمو، بچہِ گوٚو بالغ، أمِس کیٛاہ کٔرِو؟ نکاح کٔرِوُس۔ کیٛازِ؟ میانہِ نبی علیہ السلام فرمون، فإن بلغ ولم يزوجه فأصاب إثما فإنما إثمه على أبيه۔ دوٚپُن، اگر نہٕ مٲلۍ بالغ گژھنہٕ پتہٕ پننِس اولادس کیٛاہ کوٚر؟ نکاح کوٚر کینٛہہ۔ اہن میانہِ نبی، دوٚپُن، امہِ پتہٕ یِم یِم گۄناہ کرن، امیُک گۄڈٕنیُک حقدار چھُ امہِ گۄنہُک أمۍ سُنٛد مول تہٕ موج۔ یعنی گۄڈٕ یی أمۍ سُنٛدُے مول موج کوٚت پکناونہٕ؟ جہنمس۔ ادٕ گٔے أمۍ سُنٛد اہل و عیال۔ کیازِ؟ أمۍ مٲلۍ دِژ نہٕ وقتس پٮ۪ٹھ پننِس عیالس تربیت کینٛہہ، أمۍ مٲلۍ کٔر نہٕ پننِس اولادن پٮ۪ٹھ رٕژ تربیت کینٛہہ۔ توے کوٚر تاجدار علیہ الصلوۃ والسلامن بیان، دوٚپُن، قیامت کہِ دۄہ رٹہِ پروردگار کٔژن شخصن؟ اتھ منٛز چھُ گۄڈٕنیُک امام عادل، عدل کرن وول بادشاہ، عدل کرن وول زیُٹھ امام۔ یہِ چھُ کُمار صٲب تہِ، یہِ چھُ گرُک زیُٹھ تہِ، یہِ چھُ گامُک، یہِ چھُ مسجد ہُنٛد زیُٹھ تہِ۔ یُس تہِ زیُٹھ بناونہٕ آو، أمِس گژھِ قیامت کہِ دۄہ اتھ زِچھلہِ متعلق کیٛاہ سوال ہا گژھی میانہِ جوانا۔ اس لیے کر پنُن پنُن رول بہترین طریقس منٛز ادا۔ اگر رٕتۍ پٲٹھۍ ژےٚ پننِس عیالس تربیت دِژٕتھ، اگر ژےٚ رٕتۍ پٲٹھۍ یتھ مسجد ہٕنٛدِس امانتس رٲچھ کٔرٕتھ، اگر ییٚمۍ کُمار صٲبن رٕتۍ پٲٹھۍ یتھ منصبس کیٛاہ کٔر۔ یہِ لُکن ونان تہِ اگر پانہٕ تہِ کران اوس تہٕ تیٚلہِ چھُ کامیاب، نتہٕ اگر تھووُن محدوٗد کمن کُن، تیٚلہِ چھُ پانہٕ خسارس منٛز۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، رب کرِ رحم۔ تِمن منٛز مہ تُلِن پروردگار، تِمن منٛز مہ تُلِن رب ذوالجلال، بلکہ دِیِن گۄڈٕ مےٚ گۄناہ گارسٕے عمل کرنُک توفیق۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، گۄڈٕنیُک سُہ شخص یُس عدل کرن وول آسہِ، یُس رٕژ وتھ ہاون وول آسہِ، أمِس گژھِ سوال۔ اگر یہِ پننہِ اتھ بادشٲہی منٛز، اتھ زِچھلہِ منٛز کیٛاہ درٛاو؟ مکمل درٛاو، أمِس رٹہِ پروردگار قیامت کہِ دۄہ۔ تمہِ کھۄتہٕ کیٛاہ چھُ؟ ییٚمِس رب رٹہِ پننِس سایس تل، تمہِ کھۄتہٕ چھا بیٚیہِ کینٛہہ؟ چھُنہٕ حظ بس؟ بلکہ کوٚر نبی پاکن بیان، فرمون، یُتُے یوت نہٕ کینٛہہ، تیٚلہِ کیٛاہ حظ میانہِ نبی؟ فرمون، وشاب نشأ فی عبادت اللہ، سُہ جوان ییٚمۍ جوٲنی منٛز عبادت کٔر کٔمۍ سٕنٛز؟ جوٲنی کٔرٕن نہٕ ضایع۔ جوٲنی ہٕنٛدۍ پیریڈ، یِم چھِ آسان بڑٕ کروشل۔ یا چھُ یہِ باغن منٛز کران یہِ صرف، نتہٕ چھُ دُکانن پٮ۪ٹھ کران صرف، نتہٕ چھُ یارن دوستن پٮ۪ٹھ کران یہِ جوٲنی صرف، چھُنا؟ مگر تاجدار علیہ السلامن فرمو، ییٚمۍ أتھۍ جوٲنی منٛز یاد کوٚر، ییٚمۍ یتھ جوٲنی منٛز سُلہِ ؤتھِتھ عبادت کر کٔمۍ سٕنٛز؟ پروردگار عالمین سٕنٛز۔ جوٲنی منٛزٕے روٗدُس خوف پروردگار سُنٛد، ڈر روٗدُس رب ذوالجلال سُنٛد۔ اہن میانہِ نبی علیہ السلام، دوٚپُن أمِس تہِ رٹہِ قیامت کہِ دۄہ پروردگار پننِس سایس تل۔ اہن میانہِ محبوب، بیٚیہِ کُس؟ فرمون، ورجل قلبه معلق فی المساجد، ییٚمۍ سُنٛد دِل، سُہ شخص ییٚمۍ سُنٛد دِل جُڑِتھ روزِ مسجد پاکس سۭتۍ۔ سُہ شخص ییٚمۍ سُنٛد دِل ہمیشہِ جُڑِتھ روزِ کتھ سۭتۍ؟ یعنی نمازِ فجر پوٚرُن، انتظار روزٮ۪س نمازِ ظہرُک، نمازِ ظہر پوٚرُن، انتظار روزٮ۪س نمازِ عصرُک، نمازِ عصر پوٚرُن، انتظار روزٮ۪س نمازِ مغربُک، نمازِ مغرب پوٚرُن، انتظار روزٮ۪س نمازِ خۄفتنُک۔ امی آیہِ گُزارِ پنٕنۍ زندگی دُنیاہس اندر۔ تاجدارن فرمو، تٔمِس شخصس رٹہِ پروردگار قیامت کہِ دۄہ پننِس سایس تل کنہِ، ییٚمۍ سُنٛد دِل ہمیشہِ جُڑِتھ روزِ کتھ سۭتۍ؟ دِل لگی تھٲیِو مسجدن سۭتۍ، یاران تھٲیِو مسجدن سۭتۍ۔ ٲخر چھُ ییٚمہِ دُنیا۔ قیامت کہِ دۄہ گژھِ ساروی کھۄتہٕ برونٛٹھ سوال عملن منٛز کتھ؟ یہِ نماز چھِ دِژمٕژ ڈٲلۍ پروردگارن جناب محمد رسول اللہ۔ تٔمۍ تُج تہٕ دِژٕن پننٮ۪ن اُمتین۔ تو وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، تاجدار علیہ السلامن فرمو، تٔمِس شخصس تہِ یی رٹنہٕ قیامت کہِ دۄہ سُہ شخص تہِ رب سٕنٛدِس سایس تل، ییٚمۍ سُنٛد دِل ہمیشہِ کتھ سۭتۍ روٗد جُڑِتھ؟ مسجد سۭتۍ، مسجد سۭتۍ۔ بیٚیہِ کُس یا رسول اللہ؟ فرمو، ورجلان تحابا فی اللہ۔ تِم زٕ شخص یِم کٲنٛسہِ سۭتۍ محبت کرن، مگر یہِ محبت آسہِ از رضایہِ ذاتِ پاکہِ حضرت۔ اتھ منٛز آسہِ نہٕ أمِس دُنیٲوی کانٛہہ لالٕچ، اتھ منٛز آسہِ نہٕ أمِس دُنیٲوی کانٛہہ مقصد کینٛہہ، بلکہِ یہِ آسہِ یِمن سۭتۍ محبت کران خۄداے سٕنٛدِ۔ بلکہِ ییٚلہِ یِم نفرت کرن، یہِ تہِ آسہِ کٕہٕنٛدِ خٲطرٕ؟ رب سٕنٛدِ رضا خٲطرٕ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ نبی تاجدارن فرمو، بلکہِ سُہ شخص، بیٛاکھ شخص ییٚمِس رب رٹہِ قیامت کہِ دۄہ پننِس سایس تل۔ اہن میانہِ نبی، سُہ کُس؟ فرمون، ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله۔ سُہ شخص ییٚمِس خوٗبصوٗرت لڑکی بُلایہِ۔ کمہِ خٲطرٕ؟ گۄناہ خٲطرٕ، بے حیٲیی خٲطرٕ، بدکٲری خٲطرٕ بُلایس۔ لڑکی دپٮ۪س، مےٚ سۭتۍ کر گۄناہ۔ مگر یہِ جوان ونٮ۪س، اے گۄناہ کرن واجٮ۪ن خاتوٗن، اے گۄناہن دعوت دِوَن واجٮ۪ن، ژٕ کیٛاہ مےٚ ونان گۄناہ کر؟ إني أخاف الله، بہٕ چھُسے کھوژان کٔمِس؟ پروردگارس۔ تٔمۍ سٕنٛز پکڑ چھےٚ بڑٕ مضبوٗط، تٔمۍ سُنٛد ڈر، تٔمۍ سُنٛد خوف گوٚو دِلس منٛز۔ یعنی یہِ کھوٗژ جوٲنی منٛزٕے پروردگارس، أمِس روٗد خوف ذاتِ پاکہِ حضرت اللہ، أمِس روٗد ڈر ذاتِ ذوالجلال حضرت اللہ۔ فرماوان یُتُے یوت نہٕ کینٛہہ، أمِس وَنہِ یہِ خاتوٗن گۄناہ کر، اے میٛانہِ جوان، یہِ دَپٮ۪س یورٕ واپس، ژٕ چھَکھا وَنان اَسہِ چھُنہٕ کانٛہہ وٕچھان، بلکہِ اَسہِ چھُ وٕچھان ذاتِ پاکہِ حضرت۔ یِہوٚے حال چھُ سٲنِس جوانس گوٚمُت۔ ییٚلہِ گۄناہ خٲطرٕ چھُ دعوت کٲنٛسہِ کران، دَپان، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان، نہ مولٕے، نہ موجی، نہ بویی، نہ یارٕے، نہ دوستٕے۔ مگر جس اللہ پہ اس نے ایمان لایا ہے، سُہ خۄداے چھُ أمِس گوٚمُت کیٛاہ؟ یہِ کُس ایمان؟ دُنیا ییٚلہِ غٲلب چھُ گژھان، أمِس چھُنہٕ پتہٕ پردے روزان۔ دُنیہٕچ ہوس ییٚلہِ غٲلب گٔے، أمِس چھُنہٕ پتہٕ روزان خیالٕے۔ توے کوٚر علمدارن بیان، دوٚپُن، نیک ڈولن تہٕ بد پھلن۔ نیک ڈولن، بے عقل کرن امامت۔ تاجدار علیہ الصلوۃ والسلامن فرمووُکھ، زمانہٕ واتہِ، علم روزِ نہٕ کُنے۔ کیٛاہ روزِ نہٕ؟ علم روزِ نہٕ کُنے۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تہِ کیٛاہ مطلب علم روزِ نہٕ؟ کتاب روزن نہ کُنے؟ یِم کتابہٕ یِم پرنہٕ یِوان، یِم روزن نہ کُنے؟ علم روزِ؟ دوٚپنکھ، وہ مقصد نہیں ہے۔ دوٚپنس، عٲلم روزن نہٕ کُنے۔ کیٛاہ؟ ییٚلہِ عالم مرِ، لفظ عالم، یہِ موٗد عالم۔ یہِ کُس موٗد؟ عٲلمہٕ سُنٛد مرُن چھُ عالمہٕ سُنٛد مرُن۔ کیٛازِ چھُ عالمس آسان رہبری کران؟ عٲلمسٕے نِش چھِ گژھان۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اللہ تعالیٰ چھُ فرماوان، اگر نہٕ تۄہہِ پتہ آسہِ کینٛہہ، تُہۍ گٔژھِو زانن والٮ۪ن نِش، یِم زانن چھِ۔ علم دین، یعنی علم دین یِم زانان چھِ، علم حدیث یِم زانان چھِ، علم فقہ یِم زانان چھِ، یِمن نِش گٔژھِو، یِم دِنو تۄہہِ مسلن کیٛاہ؟ جواب۔ پتہٕ ونہکھ ژٕ، بہٕ دِمہٕ مالس زکات، مگر ژےٚ آسی نہٕ پَیی دِنۍ کِتھ پٲٹھۍ۔ پتہٕ دپہکھ ژٕ، بہٕ کرٕ ہا غسل، مگر ژےٚ آسی نہٕ پَیی کرُن کِتھ پٲٹھۍ چھُ۔ پتہٕ ونہکھ ژٕ، بہٕ پرٕ ہا نماز، مگر ژےٚ آسی نہٕ پَیی بہٕ کِتھ پٲٹھۍ پرٕ نماز۔ وۄنۍ یہِ سورُے محنت کٔمۍ کٔر؟ عٲلمو۔ یِمو ژےٚ بووُے، یِمو ژےٚ ویژھنووُے، یِمو ژےٚ دیُتُے، یِمو ژےٚ دِژٕے زانکٲری، ژےٚ ووٚنہوے وَن سا نماز کِتھ پٲٹھۍ چھے پرٕنۍ، ژےٚ ووٚنہوے وَن سا زکات کِتھ پٲٹھۍ چھے دِنۍ، ژےٚ ووٚنہوے وَن سا اتھ مالس کِتھ پٲٹھۍ چھے زکات ادا کرٕنۍ، ژےٚ ووٚنہوے وَل سا ہے نماز کِتھ پٲٹھۍ چھے ادا کرٕنۍ۔ یہِ سورُے ہیٚچھنوونکھ ژٕ امی عٲلمن۔ تاجدارن فرمو، عٲلم روزن نہٕ کُنے، علم مۄکلہِ پانے۔ ییٚلہِ نہٕ عٲلمٕے روٗد تہٕ علم مۄکلیو پانے۔ علمدارن کوٚر أتھۍ بیان، دوٚپُن، نیک ڈولن، بد پھلن، نیک ڈولن، بد پھلن، بے عقل کرن امامت، ویتھو ہکھن ہنر گرزن، تیٚلہِ مالہِ آسی واندر راج۔ ہا یتھ واوٕ ہالے ژونٛگ زالے، تیٚلہِ کنہِ زالوس علم تہٕ دیٖن۔ پرٛکتھ ترٛٲوِتھ سۄ کتھ پالے، کُل علم چھُے الف لام تہٕ میٖم۔ تلم میانہِ جوان، وٕچھ یتھ دورس اندر یِم چیٖز چھا سپدان کِنہٕ نہٕ، یِم کامہِ چھا گژھان کِنہٕ نہٕ، یِم چیٖز چھا برونٛٹھ کُن یِوان کِنہٕ نہٕ۔ وٕنکٮ۪ن چھُنہٕ کانٛہہ پرنہٕ خٲطرٕ تیارے۔ ییٚمۍ وۄنۍ کھول درسگاہ، أمِس آو وننہٕ، وۄنۍ چھا اَسہِ درسگاہٕے ییٚتہِ کھولٕنۍ؟ یہِ چھُ حال۔ مطلب، وۄنۍ کیٛاہ، اَمہِ سۭتۍ کیٛاہ گوٚو؟ وٕنیُک تام کیٛاہ اَندیو تہٕ وۄنۍ اَندِ اَمہِ پتہٕ۔ یِہوٚے چھِ سٲنۍ بدقسمتی۔ أسۍ چھِنہٕ یہِ کٲم کرنہٕ خٲطرٕ تیار کینٛہہ۔ دراصل چھُ دیٖنی رجحان سانیو گرو منٛزٕ، یہِ چھُ وارٕ وارٕ، وارٕ وارٕ سانیو گرو منٛز ژلان۔ اکھ چھُنہٕ أمِس پانہٕ آسان دیُن کینٛہہ، بیٚیہِ چھُ بیٚیِس تہِ چھِ گژھان۔ کران پٔتۍ کِنۍ آسان مخالفت، کران پٔتۍ کِنۍ آسان کتھٕ، کران پٔتۍ کِنۍ آسان وانن پٮ۪ٹھ، پینجن پٮ۪ٹھ، کیٛاہ تام۔ أمِس چھےٚ کٲمٕے یِہوٚے آسان، أمِس چھِ پالسی یِہوٚے، بیٚیِس نفرت کرناوٕنۍ۔ یہِ چھُنہٕ یژھان گام گوٚژھ ترقی کرُن، مٔنٛزِو معٲفی۔ یہِ چھُ ہر کُنہِ جایہِ۔ یہِ چھُنہٕ یژھنٕے۔ درسگاہ گوٚژھ قٲیِم گژھُن، لائبریری گٔژھ قٲیِم گژھٕنۍ۔ یہِ چھُنہٕ یژھنٕے جوان گوٚژھ مٔشیٖد یُن۔ اہن حظ، یہِ چھُ جوان، یہِ چھُ لۄکُٹ بچہِ، یہِ چھُنہٕ حظ برونٛٹھ کُن اَنُن؟ أمِس چھُنہ وَنُن، گوٚبرا تَلہ اذان دِ، ژٕ وٕچھ کِتھ پٲٹھۍ پَرَکھ، یِتھ پٲٹھۍ چھِ پَرٕنۍ، ییٚمہِ آیہِ چھِ پَرٕنۍ۔ نبی پاک علیہ الصلوۃ والسلامن کیٛاہ فرمو؟ فرمووُن، "مروا اولادکم بالصلاۃ"، دِیِو پننٮ۪ن اولادن حکم نمازن ہُنٛد۔ کر حظ میانہِ نبی علیہ السلام؟ فرمو، "وهم ابناء سبع سنین"، ییٚلہِ یِم 7 وٕہٕرۍ گژھن۔ کٔژ؟ تاجدارن فرمو، 7 وٕہٕرۍ پٮ۪ٹھے دِیِو پننٮ۪ن اولادن تربیت کمِچ۔ سُہ گوٚو زیادٕ نابالغ اگر آسہِ کانٛہہ، ییٚمِس نہٕ پَیی آسہِ، ییٚتہِ چھِ نماز پران، یہِ چھُ مٔنٛزۍ نیران، تِم چھِنہٕ مٔشیٖدِ منٛز اَنٕنۍ جٲیِز کینٛہہ، بلکہِ تِم بچہِ گژھن تھاوٕنۍ یُس نہ زیادٕ نافہم آسہِ، ییٚمِس نہٕ پَیی آسہِ صفس منٛز کِتھ پٲٹھۍ چھُ بِہُن، ییٚمِس نہٕ پَیی آسہِ مےٚ کِتھ پٲٹھۍ چھُ ییٚتٮ۪تھ۔ کٲنٛسہِ چھُ ژَلہِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، یِتھِس بچس ہیٚکہِ پیشاب تہِ نیٖرِتھ مسجد۔ أمِس کیٛاہ پتہ چھِ مٔشیٖد کیٛاہ گٔے؟ تاجدارن فرمو، اوے 7 وُہُر بنہِ بچہِ۔ کٔژ وُہُر؟ أمِس دِیِو تربیت کمِچ؟ نمازِ۔ أمِس کٔرِو اوپ ژوپ کمیُک؟ 7 وُہُر۔ ییٚلہِ وۄنۍ 7 وُہٕرۍ پٮ۪ٹھ یہِ 10 وُہُر بنہِ۔ کٔژ وُہُر؟ یعنی 3 ؤرین دِیِو أمِس بچس تربیت، یہِ ہیٚچھنٲوُن وضو کِتھ پٲٹھۍ چھُ کرُن، غسل کِتھ پٲٹھۍ چھُ کرُن، نماز کِتھ پٲٹھۍ چھِ پرٕنۍ، مسجد منٛز کِتھ پٲٹھۍ چھُ اژُن، یہِ ہیٚچھنٲوُن کٔژِ وُہٕرۍ پٮ۪ٹھ؟ کٔژن ؤرین تام؟ 10 ؤرین تام، یعنی 7 تہٕ 3 کٔژ گٔے؟ 10۔ ییٚلہِ یِم بنہِ، 10 وُہُر ییٚلہِ بنیو، حضورو فرمو، اگر نہٕ وۄنۍ نماز پرِ کینٛہہ، وَاضْرِبُوهُمْ عَلَيْهَا وَهُمْ أَبْنَاءُ عَشْرٍ۔ دوٚپُن، اگر نہٕ 10 وُہٕرۍ پتہٕ وۄنۍ نماز پرِ کینٛہہ، تاجدارن فرمو، أمِس لاے ژٔنٛڈ مگر نماز پرناو۔ ٹاف لایُس، روب کرُس، مگر مشیٖدِ انُن، نماز پرناوُن۔ 10 وُہُر بچہِ۔ یہِ کیٛاہ؟ 10 وُہُر بچہِ ہُہ کیٛاہ؟ چھُنا؟ گوٚو، اگر تاجدارن فرمو أمِس لایہِ ژٔنٛڈ، نماز پرناو، وۄنۍ اگر یِہوٚے بچہِ برونٛٹھ کُن یی، اذان دی، پٔتۍ کِنۍ دَپہِ بیٛاکھ، دَپ، یہِ کیٛاہ گوٚو؟ شُرٮ۪ن اَتہِ پرناوُن اذان۔ اَسہِ چھُ ہیٚچھناوُن۔ أمِس حظ چھُ تاجدار علیہ الصلوۃ والسلامن تربیت کٔرمٕژ۔ چھنا بچس؟ تو حضورو دِژ اَسہِ تہِ یِہوٚے تربیت، دوٚپُن، تُہۍ تہِ دِیِو پننٮ۪ن بچن۔ کٔژِ وٕہٕرۍ پٮ۪ٹھ؟ 10 وُہُر ییٚلہِ گژھِ، مانہِ نہٕ کینٛہہ، أمِس کیٛاہ لاو؟ ژٔنٛڈ لایُس، ٹاف لایُس۔ مگر کُس مول لایس ٹاف؟ یُس مول گۄڈٕ پانہٕ بیدار، مٲلِس چھنہٕ پَیی صُبحٕچ نٮ۪ماز کٔژِ بجہِ چھِ آز۔ اگر بہٕ تۄہہِ وَنہٕ، تُہۍ ترٛٲیِو وٕنۍ میٖقات صلاتَس کُن نظر، کٔژِ بجہِ چھِ؟ کیٛازِ ییٚلہِ نہٕ پٔرٕے؟ ژےٚ تہٕ مےٚ چھَنہٕ پَیی نٮ۪ماز کٔژِ بجہِ چھِ۔ أسۍ چھِ 8 بجہِ گژھان بیدار، پَتہٕ دَپان، ہاے، گاش ہے آمُت۔ ہے، یی نہ، ییٚلہِ نہٕ ژٕ بیدارٕے گوٚکھ، اَدٕ کیٛاہ؟ ییٚلہِ ژٕ کالہٕ 12 بجن، 1 بجہِ تام روٗدُکھ کٲم کرنَس سۭتۍ یا فونَس سۭتۍ یا what ever کَتھ سۭتۍ روٗدُکھ، صُبحَس ییٚلہِ نہٕ سُلی ووٚتھُکھ، پَتہٕ کیٛاہ اثر آو؟ تَوَے آیے وَننہٕ، کھۄفتَن پٔرِو، پَتہٕ شۄنٛگِو۔ آرام کٔرِو تاکہِ صُبحس ؤتھِو۔ أسۍ چھِ کھۄفتَن پٔرِتھ یِوان، پَتہٕ چھِ دَپان بیٚیِس، "تۄہہِ چھُو بَتہٕ کھٮ۪نَے؟" نہ، تۄہہِ کھیوٚوُ بَتہٕ؟ اَسہِ کھیوٚو، أسۍ چھِ شام پٔرِتھٕے کھٮ۪وان۔ کیٛاہ گوٚو شام پٔرِتھٕے چھِو کھٮ۪وان؟ أسۍ چھِ وُنہِ نَے چھےٚ کَتھَے۔ یعنی آز چھُ ژیٖرۍ کھیوٚن بنومُت فیشن۔ بَتہٕ ژیٖرۍ کھیوٚن چھُ بنومُت کیٛاہ؟ بٮ۪مارِ کیٛازِ گٔے زیادٕ؟ ییٚلہِ ہورٕ اَکہِ سایڈٕ بَتہٕ کھیوٚو، کوینٹلا کھیوٚو، أسۍ ما چھِ کَمٕے کھٮ۪وان؟ أسۍ چھِنہ واریاہ کھٮ۪وان، أسۍ چھِ کھٮ۪وان بٔڑ تھٲلۍ۔ پَتہٕ ییٚلہِ أسۍ بٔڑ تھٲلۍ کھیٚیہِ، اورٕ آیہِ تہٕ ژایہِ کَتھ منٛز؟ بِستَرَس منٛز۔ یہِ کَتہِ وَتھِ پَتہٕ صُبحَس؟ یہِ کَر اوس کھیوٚن؟ مگر شامَس تہِ اوس کھیوٚن، فرماوان شامُک بَتہٕ گژھِ کھیوٚن فقیٖر سٕنٛدۍ پٲٹھۍ، یعنی مُسافِر سٕنٛدۍ پٲٹھۍ۔ أمِس کوتاہ چھُ میلان؟ صُبحُک گژھِ کھیوٚن اَصٕل سٹینڈارڈ، یعنی برٛیک فاسٹ۔ أسۍ کیٛاہ چھِ کران؟ صُبحٲے ییٚلہِ تھوٚد ؤتھۍ نا، بس چیٚیَس پٮ۪ٹھ نُن چاے، چھِ گژھان میٛادَس۔ پَتہٕ چھِ گژھان أسۍ کوٚت؟ ڈاکٹرَس۔ وۄنۍ وٕچھ تہٕ میٛادٕ ڈاکٹر کُس چھُ۔ اَتھ ہا چھُ گۄڈٕ صُبحٲے کھیوٚن ٹھوٗلہٕ ہنا اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ برٛیک فاسٹ کَرُن، کیٛازِ صُبحُکُے کھٮ۪ن چھُ آسان اِنسان سٕنٛدِ خٲطرٕ فٲیدٕ منٛد۔ أسۍ کَمہِ ساتہٕ کھٮ۪وان؟ پتہٕ کوٚت اژان؟ بسترس منٛز۔ چاہے یہِ نہ چھُ یہِ شرٛپان، نہ چھُ اتھ کانٛہہ چیٖز گژھان۔ بس پتہٕ چھُ یہِ مٔنٛزۍ راتس آسان ڈکار کھالان۔ وجہ چھُ گژھان یِہوٚے۔ گوٚو، أسۍ چھِ ادلہِ بدل کران۔ یہِ اوس کھیوٚن شام پٔرِتھ۔ شام پٔرِتھ درٛایے وۄنۍ کوٚت؟ نماز پرنہِ۔ گٔیے نا واک؟ گٔیے واک، پرے نماز، آیے اورٕ۔ بس، پتہٕ اگر 5-10 منٹن بیچھے تہِ، أڑِس گٲنٛٹس بیچھے تہِ، کھٮ۪ن چٮ۪ن اوس مۄکلومُت، سُہ اوس نا شرٛپیومُت، ہضم اوس نا گوٚمُت، مۄکلیومُت۔ وۄنۍ اگر یہِ شۄنٛگہِ تہِ، بٮ۪مارِ تہِ گژھان کم۔ گوٚو، أسۍ چھِنہٕ سُنت طریٖقہٕ رٹنہٕ خٲطرٕ تیار۔ وۄنۍ ییٚمۍ روٚٹ، أمِس آیہِ کتھٕ کرنہٕ، ہتا ژےٚ کیٛاہ گوٚو، تُہۍ چھِو شام پٔرِتھٕے کھٮ۪وان۔ آز چھُ ژیٖرۍ کھیوٚن بنومُت کیٛاہ؟ فیشن۔ کھیوٚن اوس ظہر پٔرِتھٕے بتہٕ، یہِ ظہر برونٛٹھٕے 12 بجہِ اوس کھیوٚن، پتہٕ اوس قیلول کرُن۔ وۄنۍ کر چھِ کھٮ۪وان؟ 3 بجہِ، 2:30 بجہِ، أڑۍ چھِ کھٮ۪وان 4 بجہِ، اڑٮ۪ن اگر فرصت ہا میلہِ۔ یہِ چھُ دُنیاہُک حال۔ گوٚو، اَسہِ چھُنہٕ دُنیا ترٛاوان۔ أسۍ ہا ترٛاوہون یہِ دُنیا، مگر یہِ چھُنہٕ وۄنۍ اَسہِ ترٛاوان کینٛہہ۔ کٲنٛسہِ زَن دَپو، ہَتہٕ موبایل مہٕ تھاو کینٛہہ۔ یہِ دَپان، بہٕ حض چھُس دَپان، بہٕ تھاوٕ نہٕ کینٛہہ، مگر یہِ چھُنہٕ مےٚ وۄنۍ ترٛاوان۔ بہٕ بَنیوس اَمیُک عٲدی۔ مےٚ گوٚو اَمہِ چیٖزُک عادت تہٕ بَنیو۔ کانٛہہ دَپان، بہٕ حض یژھان چھُس سگریٹ ترٛاوُن، مگر یہِ سگریٹ چھُنہٕ مےٚ ترٛاوان۔ کیٛازِ؟ اَتھ چھُ أمِس عادت بنیومُت۔ اَتھ منٛز چھِ سۄ کٔشِش أمِس تھاونہٕ آمٕژ۔ اَتھ منٛز چھِ أمِس سۄ اٹریکشن آمٕژ تھاونہٕ، یُس نہٕ أمِس ترٛاونہٕ چھُ دِوان کینٛہہ۔ یہِ چھُ وَنان پانہٕ، بہٕ ترٛاوٕ، مگر یہِ چھُنہٕ أمِس ترٛاوان کینٛہہ۔ یِہوٚے حال چھُ میانیو جوانو، میانیو عزیزو، میانیو بزرگو۔ تاجدار علیہ الصلوۃ والسلامن فرمو، دوٚپُن، تٔمِس شخصس تہِ رٹہِ قیامت کہِ دۄہ پروردگار پننِس سایس تل، ییٚمِس خوٗبصوٗرت لڑکی بُلایہِ، کیٛاہ دپہِ یورٕ؟ انی اخاف اللہ، بہٕ چھُس کھوژان پروردگارس۔ مےٚ چھُ خوف اللہ تعالیٰ سُنٛد دِلس منٛز۔ نبی تاجدار علیہ الصلوۃ والسلامن فرمو، أمِس تہِ رٹہِ پروردگار قیامت کہِ دۄہ۔ بیٛاکھ گوٚو سُہ، کُس حض یا نبی اللہ؟ فرمون، ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله۔ دوٚپُن، سُہ شخص ییٚمۍ دٔچھنہِ اَتھٕ کٲنٛسہِ مدد کوٚر۔ دٔچھنہِ اَتھٕ کٲنٛسہِ، یعنی کٲنٛسہِ غریٖب خاتوٗنہِ پننِس محلس منٛز، پننہِ سوسایٹی اندر کانٛہہ غریٖب خاتوٗن چھِ، أمِس چھُ یہِ کیٛاہ کران؟ مدد کران۔ مگر یہِ چھُ دٔچھنہِ اَتھٕ کران، کھوورِس اَتھس چھنہٕ پتہ۔ بیٛاکھ گوٚو، درسگاہ چھُ بناوُن، امہِ خٲطرٕ کرو اعلان۔ کیٛاہ کرو؟ امہِ خٲطرٕ دی کانٛہہ 1000 رۄپیہِ، دپہِ، میون حض گوٚو 1000، أمۍ کوٚر اعلانن۔ اتٮ۪تھ چھُنہٕ یہِ حُکُم کینٛہہ، اتٮ۪تھ چھُ اعلانن کرُن تاکہِ بیٚیِس کیٛاہ یی۔ یِتھ کٔنۍ حضرت عثمان غنی ذی النورین رضی اللہ عنہ، نبی تاجدار علیہ السلامن فرمو، مےٚ چھُ دیٖنہٕ خٲطرٕ مال ضروٗرت۔ عثمان غنی گوٚو کھڑا، دوٚپُن، میون گوٚو 100 اوٗنٹ۔ تاجدارن فرمو، بیٚیہِ چھُ بیٚیہِ مال ضروٗرت۔ عثمان غنی گوٚو بیٚیہِ کھڑا، دوٚپُن، میون گوٚو بیٚیہِ 100 اوٗنٹ۔ حضور علیہ السلامن فرمو، مےٚ چھُ بیٚیہِ مال ضروٗرت۔ بیٚیہِ گوٚو عثمان غنی کھڑا، دوٚپُن، میون گوٚو بیٚیہِ 100 اوٗنٹ یا رسول اللہ۔ أکسٕے مجلس منٛز دِتۍ عثمان غنیَن 300 اوٗنٹ، مگر ژھٔری اوٗنٹ نہٕ کینٛہہ۔ یہِ تمہِ وقتہٕ تٔمِس فوجیَس سامان اوس لگان، زِرہ اوس لگان، سُہ سامان ہٮ۪تھ دیُت عثمان غنیَن۔ تلوار ہٮ۪تھ، زِرہ ہٮ۪تھ، تمام چیٖز ہٮ۪تھ۔ نبی پاک علیہ السلام فرمونس، عثمان غنیَن ہیوٚت آز بیٚیہِ اَکہِ لٹہِ جنت مٔلۍ۔ جنت مٔلۍ ہیٚنۍ ما چھےٚ یاران کتھ؟ گوٚو اعلانن کوٚر حضرت عثمان غنی ذی النورینن رضی اللہ تعالیٰ عنہ۔ مگر یہِ چھُ معاملہٕ، ییٚلہِ ژٕ کٲنٛسہِ غریٖب خاتوٗنہِ کیٛاہ کرکھ، تاکہِ یہِ کرکھ ژٕ تمہِ آیہِ، یہِ گٔژھ نہٕ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، سماجس منٛز رسوا گژھٕنۍ کینٛہہ۔ أمِس گوٚژھ نہٕ بیٛاکھ وَنُن، ژٕ چھَکھ پھلٲنۍ سٕنٛدٮ۪ن زکوٰۃ پونٛسن پٮ۪ٹھ۔ یہِ گوٚژھ نہٕ بیٚیِس پتہ لگٕنۍ کینٛہہ۔ وُنہِ چھِ آسان کٲنٛسہِ شال ترٛاونَے پٮ۪ٹھ، ہُہ چھُس دَپان، کیمرہ تھاو سیوٚد پٲٹھۍ، فوٹو گوٚژھ یُن آیہِ، کھورُن کوٚڑُن وایرل۔ گوٚو کٲنٛسہِ ہُنٛد گرٕ۔ اَسہِ دیُت نہٕ ییٚمۍ بَلایہِ بیٚہنہٕ۔ یہِ چھُنہ کھیوٚو بَتہٕ پھوٚل تہٕ یہِ چھُ سۭتۍ۔ ژاو کُنہِ جایہِ تہِ چھُ سۭتۍ، پَکان وَتہِ تہِ چھُ سۭتۍ۔ وۄنۍ نے چھُ بَنان پَکنُے، کَرو کیٛاہ؟ فی سبیل اللہ، یِم چیٖز کٔرۍتو بنٛد۔ مےٚ وَنے واریاہ لَٹہِ۔ پَتہٕ کٔرِو تُہۍ، مگر ییٚلہِ تُہۍ پٮ۪ٹھٕ ٹاپہٕ وَسنو۔ اس لیے کٔرِو تِم چیٖز یِم دُنیاہَس منٛز اَسہِ ضروٗرت چھِ۔ اَمہِ چیٖز سۭتۍ چھُنہٕ کٕہٕنۍ فٲیدٕ، نہ چھُ ژےٚ تہٕ نہ چھُ مے۔ اَتہِ چھِ بِہِتھ آسان نفرا کوٚرُن بیوٗٹھ پانَس، أمِس کیٛاہ پَتہ یہِ کیٛاہ چھُ پَران، أمِس کیٛاہ خبر چھِ یہِ کیٛاہ چھُ پَران۔ یہِ چھُ قرآن، حدیث۔ ہاں؟ چھُ گَرِ بِہِتھ، ڈٔکھِس بِہِتھ۔ اس لیے میانیو جوانو، اتھ گٔے ہنا تھوڑا امہِ چیٖز سۭتۍ تہِ قدر کم پہن، ویلیو کم پہن۔ اتھ اوس ویلیو، ییٚلہِ نہٕ موبایل اوس مسجدن منٛز آسان، ییٚلہِ نہٕ کانٛہہ چیٖز اوس آسان، سکوٗن سان اوس اورٕ یِوان، بس اوس بِہِتھ آسان تہٕ اوس کران اللہ تعالیٰ سٕنٛز عبادت تہٕ ذِکر۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ تعالیٰ سُنٛد نبی فرماوان، سُہ شخص ییٚمۍ کٲنٛسہِ کیٛاہ کوٚر؟ کمہِ سۭتۍ؟ کھوورِس۔ لٔج نہٕ پتہ، أمِس تہِ رٹہِ پروردگار قیامت کہِ دۄہ پننِس سایس تل۔ اہن میون نبی علیہ الصلوۃ والسلام فرموو، یُتُے یوت نہٕ کینٛہہ، حضورو فرموو، ورجل ذکر اللہ خالیا ففاضت عیناہ۔ دوٚپُن، سُہ شخص ییٚمۍ تنہٲیی منٛز اللہ تعالیٰ سٕنٛز ذِکِر کٔر، کھوٗژ خۄدایہِ سٕنٛدِس خوفس، روٗد رٲتۍ راتس ودان، اللہ تعالیٰ سٕنٛز ذِکِر کران تہٕ نمو گۄناہ گار چشمو روٗد اوٚش تراوان، کٕہٕنٛدِس خوفس منٛز، دپ خۄدایہِ سٕنٛدِس خوفس منٛز۔ تاجدارن فرمو، یہِ شخص تہِ رٹہِ، أمِس تہِ رٹہِ قیامت کہِ دۄہ پروردگار پننِس سایس تل کنہِ، ییٚمِس دُنیاہس منٛز خوف روٗد ذاتِ پاکہِ حضرتِ۔ اوے چھُ یہِ رب فرماوان، کیف تکفرون باللہ۔ اے انسان، کِتھ پٲٹھۍ مٔشرووتھن ژےٚ ذاتِ پاکہِ حضرتِ؟ حالانکہ ژٕ اوسُکھ مردٕ، ژٕ اوسُکھ، پتہٕ دِژمے کیٛاہ؟ زندگی۔ ژٕ اوسُکھ ناپاک، مےٚ دِژمے شکل، مےٚ دیُتمے حسن، مےٚ دِژمے تمام چیٖز دِتمے۔ ژےٚ مٔشرووتھن سُے ییٚمۍ ژےٚ عزت دیُتُے، ییٚمۍ ژےٚ وقار دیُتُے، ییٚمۍ ژےٚ مرتبہٕ دیُتُے، ییٚمۍ ژےٚ بُلندی دِژٕے، ژےٚ مٔشرووتھن سُے پاک پروردگار۔ ژٕ کرُن یاد ذاتِ پاکہِ حضرتِ، فاذکرونی واشکروا لی، ژٕ کرُن رب یاد، رب کری۔ اس لیے دوستو، رفیقو، صوت الاولیاء چھُ کوٗشِش کران یِمن پروگرامن ہُنٛد امہِ موٗجوٗب انعقاد کرنُک، تاکہ یہِ جوان جُڑِ خدایس تہٕ خدایہِ سٕنٛدِس۔ یتھ علاقس اندر چھِ نمو جوانو محنت کٔرمٕژ، مشقت چھِ یِم کران۔ یوٗنٹ چھُ ییٚتہِ آل جموں و کشمیر صوت الاولیاءُک۔ یِم جوان چھِ یژھان ییٚتہِ گٔژھ دینی بیدٲری گژھٕنۍ۔ تُہۍ تہِ چھِوا یژھان؟ الحمدللہ۔ تُہۍ تہِ چھِوا یژھان سون درسگاہ گوٚژھ اکھ منظم طریٖقس اندر قٲیِم گژھُن؟ مسجد منٛز نہٕ کینٛہہ، بلکہِ أسۍ پرناوہوکھ یِم بچہِ کتھ منٛز؟ أسۍ کھولہاو درسگاہ اکھ، یُس ہمیشہِ یتھ گامس منٛز رونق روزِ ہا۔ چھنا؟ لیکن امہِ خٲطرٕ چھُ تُہنٛدِ رقمٕچ ضروٗرت۔ 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ، 500، 1000، ییٚمِس یہِ حُب آسہِ، ییٚمِس یہِ لول آسہِ، ییٚمِس یہِ پننِس دِلس منٛز آسہِ، سُہ کرِ تمہِ آیہِ خرٕچ اللہ تعالیٰ سٕنٛزِ وتہِ اندر۔ جبر چھُنہٕ، نہ، نہ، نہ۔ بہٕ منٛگہٕ نہٕ تۄہہِ یورٕ تمہِ آیہِ کینٛہہ، اللہ تعالیٰ بچٲیِن۔ ہاں، البتہ ییٖژ ہن ونہٕ بہٕ، کم از کم رۄپیس 500، یہِ چھُنہٕ کانٛہہ بوٚڑ رقم کینٛہہ۔ اگر نیٚبرٕ کنہِ أسۍ کٹہٕ ماز کِلوٗ انو، توتہِ یی رۄپیس ہزان، یی نا؟ 750، 700 چھُ وٕنکٮ۪ن کٕنٲنی۔ کھیٚیہِ أڑجہِ ژور آیہِ، شامس دپان خاندارِنۍ، یہِ کس تھاو؟ عیال بہر ییٚلہِ اوس، دوٚپُن، ییٚتہِ کس تھاو؟ پٔژھِس تھاوا، عیالس تھاوا؟ اتہِ چھُنہٕ اتھِ یِوان۔ اس لیے اگر یِم 500 أسۍ دِمو، بہٕ منٛگہٕ نہٕ وۄنۍ 750 کینٛہہ، 700 تہِ نہٕ کینٛہہ، بہٕ کوتاہ چھُس منٛگان؟ 500۔ میانہِ خٲطرٕ نہٕ کینٛہہ، پننہِ ذاتہٕ خٲطرٕ نہٕ کینٛہہ، البتہ تُہنٛدِ علاقہٕ کہِ درسگاہ خٲطرٕ، ییٚمہِ علاقہٕ کہِ درسگاہ خٲطرٕ، بقا خٲطرٕ۔